Wala wedding suit, khandar suit, A1 suit, foreign suit, lining suit, matching suit ma kya hai? Wala mazra suit, khula suit, sala suit, sorry kya suit, kashmilan suit ma kya hai? Wala wand suit ma kya hai? Oh, maine khudaya customer ati sun kahin yawa. Maine khudaya, aaj yim tib kasam karai. تمن کر زی مے معاف میون اہل عیال تھزن ٹھیک بہ سے دوس تم ہتہ لٹ مارن یمو قسمو سی تی چھ پی میون کار چھ پکن یم افزو قسمو سی پتہ چھس نا شامن توبہ تہ کر ولا ویڈنگ سوٹ کشمیلان سوٹ ویڈنگ سوٹ ما کے کد چھٹ مہاراج نا شبیرو انرت چورو یل تراو ہا ینارت چورو یل تراو ہا می چھاڑیو ہیرو چتراو کھو زیرو ینارت چورو یل تراو ہا ینارت چورو یل تراو ہا ہتا یلو سو زیرو چھڑی جا ہیرو ولو رات چورو نیو می ولو رات چورو نیو می پتھامن ہڑ ولا کھچی اس کین بوستا کین چے ورن دی چا ژٕ کر کٲم نہ مےٚ چھُ ہتٮ۪ن یہِ فون یِتہِ یُکُن اَنہِ ژےٚ کیٛاہ کَرُن میٲنِس اَتھ بَٹن دار موبایلَس تو چون بَٹن دار موبایل نہٕ میرا ٹچ فون اُدھر ہے یُکُن ٹچ اَتھ کَرُن کیٛاہ مےٚ چھُ لَگہِ ایپِسوڈ 5 وٕچھُن ہاے مےٚ کُس ایپِسوڈ کیونکہ ساز بھی کبھی بہو تھی کیونکہ ساز بھی کبھی بہو تھی ولائی مولی اتو کانگ تو کانگ نہ چھنی اے شوپن شوپن تے تو تے یعنی شوپن تے یلا یت کا چھ شوپ سانی وے نکھر بیٹ گنی شکس لتا اے کس شوپ چھ جس یو سا تے مست تو لگی اتھ سی کی پے تو اس تو اس تو نہ تو لائی چھ چینی اتھ بنی اتو می ہاگس نہ اتھ خراب مت چھ ما کر کر کام اتھ گمی خراب یت نے چالن چھ تھم شکس لتا ہن بے اتھ ٹاٹا پاو ساوس تو تے جس اکی تھپ تھپ کا چھ سا کی تھپ کانگڑی ہے سوٹن ترین ناو ہت مے چلو دوب شیا دزین شپس تام دزین نو ان کے بہ ہمسایس ونا گھر واجن چھ چون تی تھن چھ پوزے ہن لگے ل طاقت ہوسی تند چکم سی نئی فوس کر ولاز ویڈنگ سوٹ مائزرا سوٹ خاندر سوٹ وند سوٹ کشمیلان سوٹ ما کے اے چھسا کا اے تے اے یہ چھنے کہن یہ چھنے کہن کہن چھ نا کہن چھ نا چھکی نا نہ بہ چھسے نا مےٚ دوٚپ سوٗٹ ما نِکھ نہ کشمیلانو سوٗٹ چھی اَسہِ کَتھ پھیرن چلایکھ کِہیٖنۍ نہٕ اَسہِ نہ چھُ نِنُے زوتیکھ زوتیکھ نِیت سا اَسہِ نَسا نِنُے یہِ چھُے ژھاوجی یارَس بَنٲیِتھ اوکھے وَلنہٕ دوٚپُے نہ اَسہِ چھُنہٕ نِنُے اَدٕ ژٕ کیازِ روب کَران روب کیٛازِ چھُکھ کَران وۄنۍ اَنکھ مےٚ دۄن ژۄن ساسَن بَہ تَتہِ تُل نظر دِمو ژےٚ چھُ گوٚمُت سُہ مَستہٕ ژٕ چھُکھ پانے سیٚدان دَپان گۄڈٕ وُچھ ژٕ سوٗٹ ییٚلہِ نہٕ ژےٚ پَسنٛد یی بہٕ نیرٕ واپسٕے اَسہِ چھُنہٕ نِنُے نہ چھُ ییٚتہِ کٕہٕنۍ اَتہِ تۄہہِ کٕہٕنۍ وُچھُن ہسا چھُ مُفتٕے شوٹس کیاہ بھائی دۄن ژۄن ساسن بناو بہٕ نیرا بہٕ گژھے اوٗرۍ نہ بہٕ یِمے یورٕ بہٕ گژھٕ گِنٛدنہِ تہ مگر مےٚ باسان بہٕ ژاوُس گانَس منٛز نہ بوجن یہِ کٔرٕے راتھٕے میٲنۍ یِم اَڈٕ بٔڑۍ خانٛدارن أمۍ سٕنٛدِ کانٛگٕر ترٲوِتھ یَپٲرۍ تُجن پھۄکھ تہِ گانٛد تِیا مگر یہِ خانٛدار کیبِن چھُے وٲنٛسہِ اومُت
أمس كرزي خاندر كن شيء وجزا باي جان كيا مزاق شو كرين شنو مي خاندر أمس مي اسي شو كيرت تو كيا سرجي كومدا اتس كيا زبا كواس كار دي نظر اكا جين شاي مي سړاي اكا جين أمس ليدر واٹ وات بني مي ڈاكا مان كيا يكر تم دا كوم نہ مزي مير هو پٹھو شي ميك اپ كيرت اومت اور پپن لاگت أمي شوت مت سوتي كراي اس پرويش ٹھوکرا اے دا بي چھاپ گن گن چھا پانچ کا لوکتے مرنچی دو گمی تلا دی نظر ڈاکہ اس پٹھی مختبرن فاش دین مختبر ہا ون کوشی ہا ون نہ چمن چھ کیا لاگت کیا چھ میتھ ڈوڑ سات سین ز ڈوڑ سات کیا ڈوڑ سات لاگت چھ میتھ چھ کسو چھ کتھ کرن مون ہدی پانچ چھ نہ تے بھائی جان ڈوڑ ہت چھس بہ ہون سوٹ ہا ون بھائی جان چھ کتھ زمانہ س چھ بھائی جان ہاں تو چھ بوزن کنمیشن لاگ جے دوپ مے گھر بھائی جان چھس نہ بہ بوزن سود کر حالت تہ بوز بہ بوے جان سے نہ بوزن تو ایمن تو مے گھر چھو تے اوا گھرے چھم اچھا سپیڈ کیا چھو تت کھچن ہا ڈوڑ ہت تام بی کیا تو کروا کام میون خاندار چھن تل اد کہین چھن پرواز جان مرن ہنگیش تت تل چاہے گو چا تے کت چھک نہ کرن تیل کیا چھ کرن کیا ڈوڑ ست سور کیا کیا لایا زہر لایا کھا زہر لایا کھا وچھ سا زہر چھ کھلن لاگن چھا کرو وں چھپ وں چھا اس بدل نیاے تلن دسا نظر موٹ موٹ پھراخ یزار چھ کر پسند وچھ سوٹ کیا چھو میں چھو وچ کلر کیا چھو ساو ہتسا ایمیس کٹ چھا کھوانان ہتا ہے میوان چھ بھائی جان کلر چھو گئی اکسا یل نچے یشی پسند بہاو نا مال ہے چھوم واریا ہے ہی مگر انیت پھیڑ ویڑ واتھی پت اے کاسا ہے بھائی یہ چھو سیل چھا پھیڑ واتھی بوات واپس ہوت نہیں مانے ہوئی چھا میں یک چھم کھوئی داو کھوئی نچے سر چھپ تو دسا نظر گنین او ہو ہو نسا ماہرین ماہرین بنے چھو یہ ناچھو میں پسندی گرین ریڈ چھے ریڈ یشی کشمیلان چھ سٹاکے مکلیومت نہ باقی وچھ سوٹ یہ نظر کامہ دار کیا اصل تھا بند کان کیاز ییمس خاطر خاندارس خاطر نہ پانسے سونا یا چند پت شیرن تتھ مز نہ نہ امی چھ پونس راون ہوم ز کرتا پسند او یم چھ یم نکاس یم نیم بہ ہا بیا ہا تلی تے زمن کے ون سوری تلی کیا ہا بینی گوڑ کے تل بھائی تلا تھا پلین سوٹ اخ پلین سوٹ ہا بس سا مگر میجرمنٹ کیا چھ یا میجرمنٹ یہ ہریومت یہ سا یہ ڈائی میٹر تم لگنے سے برابر نہ مے کت لگی تیوتا مے دت ڈوڑ میٹر ٹوٹل کیا چھت سو ونان فراق یزار نیری برابر ڈائن میٹر مگر بہ مچھس کام کرن بہ چھس نہ نڑ سون کی نڑ چھس بہ گوڑے کرن کٹ تیا پیٹ چھس بہ فراق تہ کرن شارٹ ا تنے نینی تل نیرت آرام سان نڑ کی تھاون یزارس تل شرارہ بہ من چھائی یو چھائی وتھ چس اسلام آباد کیمڑی اڑس منز اسی سوری چے کیمڑی اڑ نہ چھل نہ نڑی اسی تم سوری وچھن چے کیمڑی اڑ کی کرن ہنسا پوزے ونی آسے وند چھ کیا پکے چھ اسا یہ پوزے ونی سما سا تلے کیم برادر اسا میں پھیرن ہے یلی چور پھیرن کیسا بلا نہ پھیرن میں نے دونس میٹرس پھیرن ہے کات سا تھا ہس پھیرن میں آلریڈی ہریم منز ونیم نڑ بے چھ پھراک تے کرن شارٹ چھ کر کام تو چھ ہبت پھیرن میں مگر خالص تم سی ہے کم سی دموی نڑے سی کر چھپ یل میانو فراق یزارو سیت گسی پھالک تیل کم سیت گسی میانو فراق یزارو اے باسا من چھو سین یپے پکن تپے چمس ہا پاسن